أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ربنا إنك جامع الناس ليوم لا ريب فيه إن الله لا يخلف الميعاد. إن الذين كفروا لن تغني عنهم أموالهم ولا أولادهم من الله شيئا وأولئك هم وقود النار. كدأب آل فرعون والذين من قبلهم كذبوا بآيات الله فأخذهم الله بذنوبهم والله شديد العقاب. قل للذين كفروا ستغلبون وتحشرون إلى جهنم وبئس المهاد. صدق الله العظيم. محترم سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ درس تفسیر کے سلسلہ میں آج ہم نے سورۃ آل عمران کی آیت نمبر 10 سے آیت نمبر 13 تک تلاوت کی ہے۔ آج پیر کا دن ہے اور جون کی پہلی تاریخ سن 2021 ہجری اور 19 شوال المکرم 1442 ہجری ہے۔ تو چلیے ان آیات کا ترجمہ سن لیتے ہیں۔ اللہ فرماتے ہیں، اے ہمارے رب، بے شک آپ لوگوں کو جمع کرنے والے ہیں اس دن جس میں کوئی بھی شک نہیں ہے۔ بے شک اللہ تعالیٰ وعدہ خلافی نہیں کرتے ہیں۔ بے شک جن لوگوں نے کفر کیا، ان کو ان کے مال اور ان کی اولادیں کوئی فائدہ نہیں دیں گی، اور وہ لوگ جہنم کا ایندھن ہوں گے۔ جیسا کہ آل فرعون کا معاملہ ہے اور ان لوگوں کا جنہوں نے ہماری آیات کو جھٹلایا، پھر اللہ نے ان کے گناہوں کے سبب پکڑ فرمائی، اور اللہ بڑے سخت سزا دینے والے ہیں۔ آپ کافروں سے کہہ دیجئے، عنقریب تم مغلوب ہو جاؤ گے اور تمہیں جہنم کی طرف لے جایا جائے گا، اور وہ برا ٹھکانہ ہے۔ تو محترم سامعین، جیسے کہ میں نے پہلے اور بار بار یہ گزارش کرتا ہوں کہ اس چینل کو سبسکرائب کرنا، اس کے ساتھ جڑے رہنا، باقیوں تک پہنچانا، یہ ہم سب کی ذمہ داری ہے۔ اور اسی مقصد کے لیے اللہ نے ہمیں پیدا فرمایا ہے کہ ہم اللہ کے دین کو سننے، اس پر عمل کرنے اور دوسروں تک پہنچانے والے بن جائیں۔ یِمن آیاتن منٛز چھُ اللہ تبارک و تعالیٰ اَمہِ برونٛٹھ آیا یُس ایمان والیو کَرِ دُعا، پروردگارا، اَسہِ تھٲیزِ ایٖمانَس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ پَتہٕ چھُ فرماوان کہِ یِم چھِ وَنان، سانہِ پروردگار، أسۍ یُس ژےٚ دعاے خٲر کران چھِ، أسۍ یُس ایٖمانُک حفاظت چھے منٛگان، یہِ چھَنہٕ کُنہِ دُنیہکہِ مفاد خٲطرٕ کینٛہہ۔ واریاہ لوٗکھ چھِ دُعا کران کَمہِ خٲطرٕ؟ اَسہِ حظ گژھِ روزگار بَنُن، صحت گژھِ بَنُن، ہُہ گژھِ بَنُن، یہِ گژھِ بَنُن۔ بُزرگن سۭتۍ تعلق تھاوان کَمہِ خٲطرٕ؟ اَسہِ گژھِ دُنیا کاربار ٹھیٖک گژھُن۔ ٹھیٖک چھِ، کاربار تہِ چھِ ضروٗری، یِم تہِ چھِ ضروٗریات، لیکن اصل مقصد چھِ دیٖن اِنسان سُنٛد۔ تَمہِ خٲطرٕ گژھِ ییٚمہِ کھۄتہٕ زیادٕ کوٗشِش آسٕنۍ، بُزرگن سۭتۍ، عٲلمس سۭتۍ یا یۄس چینلہِ سۭتۍ چھِ أسۍ جُڑِتھ۔ کَمہِ خٲطرٕ چھِ جُڑِتھ؟ سون دیٖن، سون ایٖمان گژھِ بَنُن، یہِ چھُ ایٖمٲنی رِشتہٕ، اصلی چھُ یہِ مقصد۔ تہٕ فرموو، یِم تہِ چھِ اَمی قیامتُک یُس دۄہ چھُ، اَمہِ دۄہُک یُس ڈر چھُ، یُس خوف چھُ، سُہ چھُ پرٛٮ۪تھ وِزِ، پرٛٮ۪تھ ساتہٕ یِمن فِکر مند تھاوان زِ پگاہ قیامتٕکۍ دۄہ اَسہِ چھُ خۄدایَس برٛونٛہہ کِنۍ جواب دیُن۔ لہذا تَمِچ فِکر اور تَمِچ تیٲری چھِ یِم روزان کران۔ پتہٕ فرموو، یِمو لوٗکو کُفر کوٚرُکھ، تِمن دِن نہٕ تِہنٛدۍ مال تہٕ تِہنٛدۍ اولاد کانٛہہ تہِ فٲیدٕ کینٛہہ تہِ۔ واریاہ لوٗکھ چھِ یہِ سونٛچان، یہِ سمجھان، أسۍ کرو دُنیاہَس منٛز گۄناہ، خۄداے سٕنٛز نافرمٲنی کرو، پتہٕ خرچاوو اورٕ یورٕ، صدقہٕ خٲرات کرن، سٲنۍ اولاد کرن ژوٗرِم، ژتجِہِم، ہُہ یہِ، أسۍ مۄکلو۔ تہٕ یہِ چھِ غلط تصور۔ یِتھے پٲٹھۍ کٲفرن اوس تصور کہِ سٲنۍ اولاد کیٛاہ کرن، سانہِ خٲطرٕ پننہِ طور کینٛہہ کرن، ییٚمہِ سۭتۍ أسۍ جہنم کہِ عذاب نِش، خۄداے سٕنٛدِ عذاب نِش ہٮ۪کو مۄکلِتھ۔ اللہ تعالیٰ ہن فرموو، نہ، یہِ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ۔ یِم کیٛاہ آسن؟ یِم آسن جہنمُک زیُن، جہنمُک بالن، یتھ منٛز یِم دزان آسن۔ فرموو، یِہُنٛد معاملہٕ چھُ آلِ فرعونن ہٕنٛدۍ پٲٹھۍ، بیٚیہِ تِمن لوٗکن ہٕنٛدۍ پٲٹھۍ، یِمو اَسہِ برونٛٹھ سانٮ۪ن آیاتن کوٚرُکھ اِنکار۔ آیات مطلب گوٚو تِم نِشٲنی، یِم خۄداے سٕنٛدِس وجوٗدس پٮ۪ٹھ، یہِ حظ یہِ ثبوٗت چھِ پیش کران۔ آسمان زٔمیٖن چھِ، اِنسان سُنٛد پنُن وجوٗد چھُ، یہِ چھُ خۄداے سٕنٛز قۄدرتٕچ اکھ نِشٲنی اکھ۔ یا تِم احکام یِم خۄدایَن نٲزِل کٔرۍ، اللہ تعالیٰ چھُ فرماوان، زِ یِمن لوٗکن ہُنٛد معاملہٕ تہِ چھُ، یعنی یِم کٲفِر ٲسۍ رسوٗلِ پاک صلی اللہ علیہ وسلم زمانہٕ، یا أزِکۍ کٲفِر یِم چھِ، تِہُنٛد معاملہٕ تہِ اوس یِتھَے پٲٹھۍ، یِہُنٛد معاملہٕ تہِ چھُ یِتھَے پٲٹھۍ۔ تہٕ آلِ فرعونن ہُنٛد کیٛازِ کوٚر؟ کیٛازِ کہِ ییٚتہِ چھِ زیادٕ یُس خطاب یہِ وٕنکیٚس چھِ، خاص پٲٹھۍ چھِ یِوان عیٖسٲیِن کرنہٕ۔ اور عیٖسٲیی ٲسۍ پننِس مذہبس منٛز اَمہِ کتھِ ہُنٛد عقیٖدٕ تھاوان، تِم تہِ ٲسۍ مانان کہِ فرعون آو غرق کرنہٕ، تِکیٛازِ تٔمۍ کوٚر نافرمٲنی حضرت اللہ جل مجدہ سُنٛد، تٔمۍ سٕنٛدِ حُکم تہٕ وقتُک پیغمبر حضرت موسیٰ علیہ الصلوۃ والسلام مون۔ اور اَمہِ برونٛٹھ تہِ یِم لوٗکھ ٲسۍ، تِم تہِ آیہِ یِتھَے پٲٹھۍ ہلاک کرنہٕ، یعنی بیٚیہِ حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ زمانہٕ برونٛٹھ تِم تہِ آیہِ یِتھَے پٲٹھۍ ہلاک کرنہٕ۔ پتہٕ فرموو کٲفرن، تِم گٔژھِو مغلوب، تۄہہِ میلیو شکست۔ دپان، یہِ شکست کُس چھُ؟ یہِ چھُ سُہ شکست اصلی، یُس غزوہ بدرس منٛز پتہٕ رسوٗلِ پاک صلی اللہ علیہ وسلم ہٕنٛدۍ تشریٖف، یِم دُنیا تشریٖف نِنہٕ پتہٕ مکہ تہٕ مدیٖنس منٛز یہوٗدین گٔے، تِم آیہِ تتہِ کڑنہٕ، اسلامس گٔیہِ فتح نصیٖب۔ یہِ تہِ چھِ اکھ تفسیٖر آمٕژ۔ اصلی چھِ یہِ زِ اسلام یُس چھُ، اسلام روزِ غٲلب تہِ، سُہ چھُ غٲلب روزنہٕ خٲطرٕے آمُت، اور تمام دیٖنن چھُ میٹُن، صرف چھُ أکِس اسلامس روزُن۔ وۄنۍ آز یُس اَسہِ کمزوٗری چھِ مُسلمان عالمی سطحس پٮ۪ٹھ، یہِ کیٛازِ چھِ؟ یہِ چھِ سانہِ بے عملی ہٕنٛدِ وجہ، یہِ چھِ سانہِ بے عملی ہُنٛد سزا میلان۔ أسۍ کرو دیٖنس پٮ۪ٹھ عمل، دیٖن اَنو پننہِ زندگی منٛز، اللہ تعالیٰ کرِ سٲنۍ تمام مُشکلات دُنیٲوی تہٕ اُخروی دوٗر۔ اللہ تعالیٰ دِیِن اَسہِ زیادٕ کھۄتہٕ زیادٕ بوزنُک، عمل کرنُک اور دیٖن باقین تام واتناونُک توفیٖق۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔